أزِچ کہانی یۄس چھِ، یہِ چھِ پٔز کہانی تہٕ یہِ چھِ اَسہِ تام واتنٲومٕژ سوہن لال کول جِیَن۔ سوہن لال جی سُنٛد وَنُن چھُ کہِ بِفور مایگریشن، واریاہ ؤری برونٛٹھ، لگ بگ 40 ؤری برونٛٹھ، ٲسۍ تِم پننِس کھیتس منٛز کٲم کران تہٕ کٲم کران کران گوٚو تِمن ژیر تہٕ وق ووت شامُک لگ بگ 6:30 بجے۔ 6:30 بجے ٲسۍ تِم کٲم کران تہٕ تِمن آیہِ گرِ پٮ۪ٹھ کینٛہہ نفر وننہِ، "ہے، ژیر گوٚو، تۄہہِ کیازِ یِیِو نہٕ واپس؟ واریاہ وقت ووت۔" تِمو ووٚنُس، "مےٚ لگہِ بیٚیہِ تھوڑا کال تہٕ بہٕ یِمہٕ۔" کٲم کران کران لٔج تِمن پتہٕے کہِ وق کوٗتاہ برونٛٹھ ووت تہٕ اچانک ییٚمہِ وِزِ تِم ہیٚژے نیرٕنۍ گرٕ کُن تہٕ تِمن پیٚیہِ نظر، کۄکٕر تہٕ تٔمۍ سٕنٛدۍ پوٗتۍ ٲسۍ دوٗرِ پٮ۪ٹھ أمِس کُن برونٛٹھ کُن پکان۔ یُتھُے أمِس تِمن کُن نظر پیٚیہِ تہٕ أمِس چھُنہٕ باسیومُتُے پننِس پانَس منٛز کنٹرولٕے روٗدمُت تہٕ یہِ چھُ کھڑا گوٚمُت تہٕ یِم چھِ أمِس کُن برونٛٹھ کُن پکان پکان آمٕتۍ أمِس نزدیٖک۔ یُتھُے یِم أمِس نزدیٖک چھِ آمٕتۍ تہٕ أمِس چھُ پوٗرٕ دٮ۪ماغُک کنٹرول ختم گوٚمُت تہٕ یہِ چھُ یِمن پتہٕ پتہٕ فالو کران کران درٛامُت۔ فالو کران کران، فالو کران کران چھُ واریاہ، لگ بگ 1-1.5 کِلومیٖٹر أمۍ کوٚڑمُت تہٕ أمِس چھُنہٕ پانَس تام روٗدمُتُے۔ تہٕ ییٚمہِ وِزِ أمِس 1-1.5 کِلومیٖٹر کڑنہٕ پتہٕ چھُ ہوش آمُت تہٕ بہٕ کتہِ چھُس، ییٚلہِ أمۍ نظر چھِ دِژمٕژ، یہِ چھُ ووتمُت قبرستانس منٛز۔ ییٚمہِ وِزِ یہِ قبرستانس منٛز ووتمُت چھُ تہٕ أمۍ چھُ پننِس پانس ہٮ۪متھ أنمٕژ تہٕ أمۍ چھُ وُچھمُت کہِ یہِ کیٛاہ دٔلیٖل، بہٕ کِتھ پٲٹھۍ ووتُس یور۔ تہٕ تَمہِ وِزِ یُس زَن یہِ کۄکُر اوس، تٔمۍ سٕنٛدۍ پوٗتۍ ٲسۍ، یِم چھِ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ أکِس قبرِ منٛز ژامٕتۍ۔ یُتھُے یِم قبرِ منٛز چھِ ژامٕتۍ، أمۍ چھُ تہٕ فٹافٹ وُچھمُت تہٕ یہِ چھُ ژوٚلمُت تَتہِ، ٹٕکھ تُجمٕژ تہٕ دوریومُت واپس۔ تہٕ یُتھُے یہِ گرٕ ووتمُت چھُ، تَمہِ وِزِ چھِ ٲسمٕژ راتچہِ 12:30، 12:45 بجیمٕژ۔ گوٚو أمِس روٗد نہٕ پانَس تانتھٕے، یہِ ووت تور یِمن پتہٕ پتہٕ۔ تہٕ یہِ چھِ أمۍ سٕنٛز پنٕنۍ کہانی یُس أمِس تام بیٖتیومُت چھُ۔ تَمہِ پتہٕ یۄس حالت گٔے، سۄ حالت ییٚلہِ بیان کٔر تِمو، مےٚ وَنیو یِمن کہِ تۄہہِ یِیِو، تُہۍ کٔرِو پانے یہِ پنٕنۍ کہانی کیمراہَس پٮ۪ٹھ، ؤنِو تُہۍ لُکن پنٕنۍ یہِ کہانی۔ مگر یِمو ووٚن، نہ، مےٚ چھُ شرم یِوان، بہٕ ہٮ۪کہٕ نہٕ یِتھ کیمراہَس پٮ۪ٹھ کینٛہہ۔ مگر وۄنۍ ییٚلہِ یِم گرٕ وٲتۍ تہٕ یِم چھِ لگ بگ اکھ ہفتہٕ، ڈۄڈ ہفتہٕ بٮ۪مار گٔمٕتۍ۔ یِم چھِ تیوٗتاہ بٮ۪مار گٔمٕتۍ کہِ یِمن لوٚگ واریاہ وقت پتہٕ ٹھیٖک گژھنس۔ تُہنٛز راے کیٛاہ چھِ اتھ بارے منٛز؟ تۄہہِ کیٛاہ چھُو باسان اتھ کہانی بارے منٛز؟ کیٛاہ یہِ چھا پوٚز کِنہٕ یہِ چھِ تِہنٛز کالپنکتا؟ ضروٗر ؤنۍزیو اسہِ کہِ اگر تۄہہِ سۭتۍ تہِ کٲنٛسہِ سۭتۍ یُس ایپِسوڈ چھُ گوٚمُت، أسۍ تہِ کرو سُہ شیئر، یا تُہۍ یِیِو پانے تہٕ کٔرِو TRS پٮ۪ٹھ یہِ شیئر۔ وٕچھان روٗزِو the right news. Video journalist Kamakshi Dogra سۭتۍ روہت بٹ۔ بیٚیہِ میلو تۄہہِ سۭتۍ اکھ نٔو کہانی ہٮ۪تھ۔ نمسکار۔